مےٚ اکھ کتھا، یہِ کیٛاہ رازا چھُ؟ ہے بوز، یہِ چھُ مےٚ دوس۔ وۄنۍ ہا وَنے بہٕ راز۔ بہٕ اوسُس امریکہ، یُس چارلیَس مول اوس نا تَتہِ، سُہ اوس اپولوس پٮ۪ٹھ۔ تَتہِ اوس چارلی یُن مول ڈرایور، چارلی اوس پانہٕ کنڈکٹر۔ تَمہِ پَتہٕ گوٚو 1984۔ چارلی اوس تَتہِ اپولوس پٮ۪ٹھ ڈرایور، بہٕ اوسُس کلینر۔ کلینر۔ پَتہٕ حظ چھُ امریکہس منٛز چھُنا یہِ چارلی۔ تَتہِ حظ چھُ کُس مَزٕ۔ کیٛاہ؟ تَتہِ حظ چھُ کُس مَزٕ۔ پَتہٕ حظ دیُت مےٚ تٔمِس ناد، دوٚپمَس، "ژٕ کر کٲم، ژٕ تر کشمیٖر۔" کشمیٖر، آ۔ کیٛاہ ووٚنمَس؟ "ژٕ تر کشمیٖر۔" کشمیٖر۔ آ، مَزَے مَزٕ ہا امریکہس منٛز مول مَرن۔ خبر توٚگ ما وَنُن؟ راجا! راجا! او، بہٕ کَپٲرۍ تَرَس اور؟ کَپٲرۍ؟ او، نیچے چھُس واٹر، واٹر، بہٕ گژھٕ واٹرَس منٛز۔ No, no, you come here. Come, come, come. Charlie, یہِ چھُس واریاہ دوٗر۔ ژٕ وٕچھ، یہِ چھُس واریاہ دوٗر۔ کینٛہہ پَرواے چھُس نہٕ۔ ؤلِو چارلی، یہِ چھُ واریاہ دوٗر، تُہۍ مہٕ کھوٗژِو۔ One minute, one minute. بہٕ رَٹَس شاہ ہیوٚر۔ رٔٹِو چارلی۔ Problem? What problem? Charlie, مےٚ چھُ باسان، یہِ چھُ نرمیومتُے۔ راجا، راجا۔ تہٕ ییٚتہِ پَتہٕ بیٚیہِ چارلی ییٚتہِ۔ بِلکُل۔ اوکے، وَن مِنٹ۔ بہٕ کَرَس ڈیڈَس فون، وَن مِنٹ۔ Hello? Hello, Dad. I'm Charlie. Yes, your son, your son. Oh, Dad, بہٕ چھُس بَڑٕ خۄش۔ راجن کوٚر مےٚ بَڑٕ، بَڑٕ، بَڑٕ ییٚتہِ پیار۔ ڈیڈ، مےٚ اوسُس اکھ کتھ ونُن۔ ڈیڈ، مےٚ وٕچھُس امریکہ کھۄتہٕ ییٚتہِ بڑٕ بیوٹی سیٖنری۔ کشمیٖر چھُس بڑٕ اصٕل۔ نہ، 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 زُکام کوٚرُن مےٚ، ییٚتہِ چھُ سردی، زُکام کوٚرُن۔ مگر ڈیڈ، مےٚ باسیو ییٚتہِ کہِ ییٚتہِ چھُ سورُے سُندر سُندر۔ Good, good. ییٚتہِ چھُس راجا مےٚ دوس، أمِس چھُس سسٹر پوشا۔ واہ، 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 ڈیڈ، بہٕ کیٛاہ وَنہٕ، پوشہٕ کیٛاہ چھَس؟ کشمیٖرُک چمن، راج کُماری، واہ، آہا، یس، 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 ڈیڈ، مےٚ چھُ پتہ، ژٕ چھُکھ پننِس سنس سۭتۍ بڑٕ پیار کران۔ یس، ڈیڈ، وۄنۍ گوٚو، تُہۍ تہِ ہیٚکِو پتہٕ یوٗرۍ تٔرِتھ۔ غلط ما گژھِ، dead? Okay, Dad, thank you. Thank you, Dad. Dad is ready. Yes, yes, yes. Okay, okay, okay. Go, thanks. Thanks, my friend. Come, come. Dad is good. راجا، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ پوشا، کُرکُری۔ دیوانوں سے یہ مت پوچھو۔ دیوانوں سے یہ مت پوچھو، دیوانوں پہ کیا گزری ہے، گزری ہے۔ ہاں، ان کے دلوں سے یہ پوچھو، ارمانوں پہ کیا گزری ہے، گزری ہے۔ دیوانوں سے یہ مت پوچھو۔ اوروں کو پلاتے رہتے ہیں اور خود پیاسے رہ جاتے ہیں۔ اوروں کو پلاتے رہتے ہیں اور خود پیاسے رہ جاتے ہیں۔ یہ پینے والے کیا جانیں پیمانوں پہ کیا گزری ہے، گزری ہے۔ دیوانوں سے یہ مت پوچھو۔ مالک نے بنایا انسان کو، انسان محبت کر بیٹھا۔ مالک نے بنایا انسان کو، انسان محبت کر بیٹھا۔ وہ اوپر بیٹھا کیا جانے انسانوں پہ کیا گزری ہے، گزری ہے۔ ہاں، ان کے دلوں سے یہ پوچھو، ارمانوں پہ کیا گزری ہے، گزری ہے۔ دیوانوں سے یہ مت پوچھو۔ شوا، او شوا۔ چارلی، کیٛاہ دٔلیٖل؟ ژٕ اوٚش پھٕٹان، کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ شوا۔ ہاں؟ بہٕ کوٚڑُس راجن پننہِ گرٕ منٛز۔ بیٚیہِ لٲنم تھاپٕر۔ بہٕ کوٚت گژھس وۄنۍ؟ شُکُر بَنے میٛانہِ خۄدایا، امریکہ ڈالر ووت مےٚ گرٕ۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ اَسہِ چھُ پَنُن گرٕ چھُ یہِ کیٛاہ۔ وَلہٕ۔ Big house. Big house. میون چھُ میون گرٕ۔ Very good. Very fine. Raja, no house beautiful. No, no good home. Shiva, yes, I'm very hungry. Very hungry. Very hungry. Yeah, yeah. Tea? Kashmiri tea. Yes, I like tea. Wait, wait. Solid, solid. Solid. Yeah. Wait. Good. Wait. Good. Shiva, What is this? سماوار، کشمیری سماوار۔ سماوار۔ Yes. Good. Very hot. Very hot. Very hot. Yes. Wait. Where you go? Cup. Oh, cup. Yes. Yes, yes. ہے شاباش، أمِس کیٛاہ کوٚرُتھ چارلیَس؟ یہِ چھُنہٕ ہے، یہِ چھُ دَزان۔ اوہ، اوہ، اوہ۔ ہے، تام أمِس کیٛاہ کوٚرُتھ؟ چارلی، مےٚ ہا لٔگی ژےٚ یہِ چپاتھ، وۄنۍ دِ مےٚ معٲفی، ژٕ ہَن بہٕ وۄنۍ پننُے گرٕ۔ میانہِ خۄدایا، ژےٚ سوٗزیتھ مےٚ امریکن ڈالر، سُہ تہِ نیوٗتھا واپسٕے؟ مےٚ چھُ باسان، ژٕ گٔیَکھ خۄش، کیٛازِ یہِ میٛٲنِس دِلَس منٛز اوس، تہِ چھُ اوسمُت چٲنِس دِلَس منٛز تہِ۔ وۄنۍ اوٚنُے مےٚ چارلی، أمۍ سُنٛد رِشتہٕ کَرٕ بہٕ ژےٚ سۭتۍ۔ تھوٚو تۄہہِ یاد، بیٚنہِ جِگری؟ ہاں؟ یہِ رِشتہٕ چھُ پوشَس تہٕ چارلیَس۔ چھا ٹھیٖک؟ راجا، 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 کم، کم۔ راجا، ژےٚ کیُتھ چھُس مکان وۄنۍ باسان؟ مےٚ چھُ باسان واریاہ اَصٕل یہِ مکان۔ اَمی کوٚڑُکھ مےٚ ژٕ ہُمہِ گامہٕ منٛز۔ Your village is, I don't like. تہٕ وۄنۍ کَروس أسۍ خانٛدرُک ڈیٹ تہِ ییٚتھۍ مکانَس منٛز۔ ٹھیٖک چھا؟ اَصٕل چھُ۔ تہٕ ژٕ کَرہَس وۄنۍ کیٛاہ چھُے ژےٚ برونٛٹھ کُن کَرُن، سُہ کَرہَس۔ تُلُو فِکرِ، اَکھتُے اوس شَوٕ تہِ آمُت راتھ، تہٕ تٔمِس تہِ کوٚر اَسہِ دعوت۔ ٹھیٖک چھا؟ اوکے۔ کیٛازِ شَوٕ چھُ سون فرٛٮ۪نٛڈ۔ بِلکُل صحیح۔ ٹھیٖک چھا؟ اوکے۔ تہٕ کٔرۍتو سُہ بنٛدوبست کیٛاہ چھُس کَرُن، ہاں؟ ٹھیٖک۔ Okay? Okay. Bye, Charlie. Bye. ویسے ڈیڈَس چھُ مےٚ ووٚنمُت کینٛہہ ڈالر سوزُس، کیٛازِ خانٛدر کَروس دُم دام سان، کہِ امریکہ گژھِ سونٛچُن تہٕ وٕچھُن۔ تہٕ چارلیَن کوٚر کشمیٖرَس منٛز خانٛدر، سُہ تہِ بَڑٕ دُم دام سان۔ پوشہ، آز چھُس بہٕ سٮ۪ٹھاہ خۄش کہِ اَسہِ میج پٔرمِشن۔ وۄنۍ چھَنہٕ مےٚ امریکہ گژھنٕچ ضروٗرتھٕے، بہٕ روزٕ کشمیٖرسٕے منٛز۔ بہٕ تہِ چھَس کہِ راجا بھایَن دیُتمُت آز مےٚ اجازت کہِ ژٕ چارلی سۭتۍ رِشتہٕ مُقرر کرنُک۔ تہٕ بہٕ گٔے وۄنۍ چٲنۍ تہٕ یہِ دوٗربیٖن گٔے میٲنۍ۔ ویری گُڈ، یہِ دوٗربیٖن گٔے وۄنۍ چٲنۍ۔ Okay, bye. ناظرین، AMI films چھُ پیش کران جادوگر اٹیک۔ ژےٚ چھے نا پتہ بہٕ کُس چھُس؟ جناب، مےٚ وَنان مسٹر اٹیک۔ مےٚ حظ چھُ باسان ژےٚ سۭتۍ پیٚیہِ کینٛہہ نتہٕ کینٛہہ وٲرۍداتھ کرُن۔ نہ، نہ، آ، معٲفی۔ کیٛازِ باقین تہِ ہا روزِ ہٮ۪ن۔ ہا؟ نہ حظ، معٲفی۔ مےٚ حظ چھُ باسان ژےٚ بناوے بہٕ کۄکر۔ پتہٕ کھٮ۪نَے ہوٗنۍ تہٕ شال یَتھ جنگلس منٛز۔ آ۔ مسٹر اٹیک منٛگہِ معٲفی۔ درویش۔ کھےٚ سا حرام۔ یِم چھِ آمٕتۍ دِلہِ پٮ۪ٹھ۔ پہلگام جائیں گے آپ؟ ہاں۔ ابھی پہنچائیں گے۔ یِم چھِ آمٕتۍ دِلہِ پٮ۪ٹھٕ۔ یِم واتناوو بہٕ وُنۍ پہلگام۔ مجھے کہتا ہے مسٹر اٹیک ٹچو۔ ہاں۔ وٲتۍ کیٛاہ تِم پہلگام۔ واہ، دلی سے آئے بابو اور پہنچ گئے پہلگام۔ فرقا نہٕ کِہیٖنۍ۔ یہِ دوا تہِ کھیوٚم۔ یہِ دوا تہِ کھیوٚم۔ أمۍ تُلُم سُہ نار یپٲرۍ۔ یہِ تہِ کھیوٚم۔ وۄنۍ وَن تہٕ مےٚ، بہٕ کیٛاہ کھٮ۪مہٕ؟ دوا چھُ مےٚ نِش، شفا چھُ رۄبس اتھِ۔ ظُلم و ستم دوٗر کرنہٕ تہٕ تۄہہِ اسناونہٕ تہٕ گِنٛدناونہٕ خٲطرٕ چھُ تُہنٛدِس شہرس منٛز جلدی یِنہٕ وول جادوٗگر اٹیک۔ کیٛاہ کرٕ؟ 4 دۄہ وٲتۍ مےٚ پھیران تھوران، کیٛاہ کرٕ؟ کانٛہہ چھُنہٕ دِوان کینٛہہ۔ کۭتیٛاہ لوٗکھ چھِ سنٛگ دِل، میٛانہِ خۄدایہِ، کیٛاہ کرٕ؟ مٲلِس ماجہِ اوسُم دوا اَنُن، کٲنٛسہِ دیُت نہٕ۔ تیُتھ حسابا کرتم، یُتھ بہٕ تہِ بچہٕ، میون مول موج تہِ بچہِ میٛانہِ آگہٕ۔ ژٕ کُس چھُکھ؟ کھوژ مہ، بہٕ چھُس غریٖبن ہُنٛد ہمدرد، چون ہمدرد۔ مےٚ ونان اٹیک ٹچو۔ یُکنُے بہٕ کھوژ مہ۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ ودان؟ سٮ۪ٹھاہ غریٖب چھُس، 4 دۄہ وٲتۍ مےٚ پھیران تھوران، کانٛہہ چھُنہٕ دِوان، کیٛاہ کرٕ؟ مےٚ چھُ پتہ، مےٚ چھُ پتہ، لوٗکھ چھِ واریاہ سنگ دِل گٲمٕتۍ، زوٗنہِ پٮ۪ٹھ چھِ یژھان گژھُن، مگر بہٕ ترٛاوکھ مےٚ نِش کوٚت گژھن؟ ژٕ مہ بر غم، ژٕ مہ بر غم، رٹھ۔ ییٚمہِ سی ڈی ہٕنٛدۍ بُنیٲدی کٕنن وٲلۍ چھِ AMI films, بٹہٕ مالوم، سرینگر، کشمیر۔ امہِ علاوٕ آسہِ وادی ہٕنٛدٮ۪ن جان جان سی ڈی دُکانن پٮ۪ٹھ دٔستیاب۔ ہے، ژیر پہمتھ گوٚو، ووٚنمَے آز زُو۔ بوٗزتھا، بہٕ روٚٹ سا یِمو لٔڑکو یِمو مۄنٛڈ کٔڑٕم۔ ہاں، تازٕ سموسہٕ أنۍ مےٚ، روٗکھ ٲسۍ تازٕ۔ آے میٲنۍ پیاری، یِمے سموسہٕ کھیٚیہِ بنٲومکھ ہاری ہِش۔ بوٗزتھا پیاری، روش مے پیاری۔ ہا لوٚگ سا پیاری۔ ہا۔ ہاے افسوس، فیل کیٛاہ سا گوٚو؟ ہے، مےٚ ہر پتہٕ پیاری، ہے، نہ حظ، پیاری نہیں۔ مطلب حظ، میٲنۍ پیاری حظ چھِ ژےٚ ہِش، آن تہٕ غٲر۔ مےٚ حظ گوٚو، برونٛٹھ حظ گوٚو، سوری، معٲفی۔ سوری گوٚو یہِ بیزار، پیاری، پیاری، دربٕدر چھُ گوٚمُت۔ ژےٚ کِتھ پٲٹھۍ لوگُتھ نہٕ کٲنٛسہِ کورِ اَتھٕ؟ اَتھ حظ، اَتھٕ لاگنہٕ سۭتۍ حظ، مےٚ کُس پاور چھُ اَتھَن چَلان؟ تٔمِس تہِ حظ چھُ یُتھُے نَرِ لٲگِتھ، مےٚ دوٚپ، یِہوٚے ما چھِ۔ بہٕ، اَتھ حظ یہِ سَموس۔ یہِ حظ گوٚے، دربٕدر چھُ گوٚمُت۔ نیر حظ، نیر حظ وَتھ۔ وٕچھان چھُکھ میٛانہِ پانہٕ، آز کیٛاہ چھُ ہِشی کالٹی گٔمٕژ اگادِ۔ حوالدار صٲب۔ جناب۔ مےٚ وَنان مسٹر اٹیک۔ بہٕ گوس یِمن ہُنٛد دُشمن تہٕ دوستن ہُنٛد دوست، بلکہِ پُلیٖسُک تہِ دوست۔ یہِ ہسا چھُ سُے درویش، ییٚمۍ ہر کٲنٛسہِ چھُ دھوکہٕ آز تام کوٚرمُت۔ نہ، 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 نہ۔ یہِ نہ حظ چھُنہٕ سُہ۔ سُہ حظ چھُ اِنسان۔ سُہ حظ چھُ ییٚتھی کَتٮ۪ن تام بیٚہوان۔ نسا کوریا، یِہوٚے چھُ سُہ۔ تہٕ حظ، مےٚ حظ چھُ سُہ پنٛنیو أچھو وُچھمُت۔ مےٚ حظ چھِ تٔمِس پونٛسہٕ دِتمٕتۍ۔ بہٕ کَتہِ حظ دِمہٕ ہا کۄکَر پوٗتِس پونٛسہٕ؟ مسٹر اٹیک، ژےٚ حظ چھُ میون اکھ عرض، ژٕ بناو حظ أمِس بیٚیہِ سُے درویش۔ ژےٚ بنٲوتھ أمِس کۄکر، بہٕ چھُس مٲنِتھ، أمِس کھٮ۪ن ییٚتہِ شال، أمِس کھٮ۪ن ییٚتہِ لاشہِ، یہِ برن بہٕ حوالات، أمِس کرٕ بہٕ اکھ سۄے شلکھ، أمِس تارٕ بہٕ فِکرِ۔ ژےٚ ووٚنُتھ ٹھیٖک، یِمن اِنسانن ہٕنٛدِ خٲطرٕ چھُ حوالاتھٕے بہتر، کیازِ تٔتی کھیٚیہِ کنہٕ بتہٕ۔ رَٹ سا، اوٚنُم واپس۔ ہتہٕ حظ، یِہوٚے حظ چھُ، تس بلاے حظ لگے۔ ژےٚ کوٚرتھن حظ یہِ پٔزۍ پٲٹھۍ پٲدٕ۔ حوالدار صٲب۔ جناب۔ یہِ گوٚو تُہُنٛد امانت۔ تہٕ مسٹر اٹیکس دِیِو جادوگر اٹیک۔